السلام علیکم، امید چھس کران تُہۍ سٲری ٲسِو ٹھیٖک تہٕ اصل پٲٹھۍ۔ دوستو، بہٕ ہاو تۄہہِ اکھ وایرل ویڈیو کلپ اکھ یُس زن اننت ناگ پٮ۪ٹھ چھِ آمٕژ۔ دوستو، اتھ منٛز چھِ وٕچھنہٕ یِوان کہِ اننت ناگٕچ فیملی اکھ چھِ پریس کالونی سرینگر وٲژ مٕژ۔ تِہُنٛد ونُن چھُ یہِ چیٖز کہِ تِہُنٛد فادرس آو قتل کرنہٕ۔ تِہُنٛد ونُن چھُ یہِ چیٖز کہِ کینٛہہ گُنڈ ہسا آیہِ گامٕکۍ، 20-25 گُنڈٕ نفر ہسا آیہِ، تِمو ہسا کوٚرُکھ سون فادر قتل۔ تُہۍ وٕچھو یہِ ویڈیو کلپ تہٕ تۄہہِ یِیو سورُے معاملہٕ سمجھ۔ تمہِ برونٛہہ چھِ تۄہہِ گُزٲرِش، اگر تُہۍ چنلہِ پٮ۪ٹھ چھُو گۄڈنِچ لٹہِ آمٕژ تہٕ چنل کٔرزیو سبسکرایب، شُکریہ۔ 10 بجے کھانا کھا کر سونے کی تیاری کر رہے تھے، اچانک کچھ 20-25 گنڈے آئے اور ہمارے مکان پہ پہلے حملہ کیا، اس کے شیشے توڑے، پھر ہمیں باہر کھینچ کے لے گئے، پھر ہمیں بہت، ہم کوئی تین بھائی اور ایک ہمارا باپ تھا، ہمیں چاروں کو بہت پیٹا، چار ہی زخمی ہوئے ہیں۔ تو پھر میرے باپ کو سر میں گہری چوٹ، ہاں یہ ڈیڈ باڈی میرا باپ، یہ ڈیڈ باڈی میرا باپ ہے، اس کو سر میں گہری چوٹ آنے سے پھر وہاں ہم نے ہاسپٹل لیا، وہاں سے اننت ناگ۔ گنڈے کون تھے؟ گنڈے کون؟ گنڈے ہمارے وہاں کے گاؤں کے رہنے والے تھے، کوئی 20-25 ہے، اس میں ہمیں کوئی 10 پہچانے۔ تو حملہ کیوں کیا انہوں نے؟ انہیں ایسے ہی زمین کا کوئی مسئلہ تھا، اس پہ حملہ کیا۔ اچھا، یہ کس سے پھر اس کو چوٹ آئی؟ پھر ڈنڈو سے پیٹا، تو ڈنڈو، ایک ڈنڈا اس کو سر میں پڑ گیا، دو تین بہت ڈنڈو سے پیٹا، پھر اس کو سر میں گہری چوٹ آنے سے ایف آئی آر تھانے میں کی تھی، لیکن پولیس اسٹیشن میں کاروائی نہیں کی۔ کس پولیس اسٹیشن میں؟ لارنو پولیس اسٹیشن۔ کتنے دن پہلے یہ حادثہ ہوا؟ کوئی 10 دن پہلے حادثہ ہوا۔ ہاں، جو مطلب آپ کہتے ہیں جنہوں نے ڈنڈے سے مارا، کیا ان کو پولیس نے اریسٹ کیا؟ کیا ہے، لیکن آدھے بندوں کو کیا ہے، لیکن ان پہ صحیح کار۔ میں پیرس کانی اس لیے آیا ہوں کہ ان کو ہمارا، ہمیں انصاف ملنا چاہیے، ان کو پھانسی ملنی چاہیے ہمارے باپ کو بے رحمی سے۔ باپ ہے جو ڈیڈ باڈی ہے۔ ناظرین کرام، یہ ام سن فادر، یم سن ڈیڈ باڈی یا گاڑی من وچان تھی، یم چھ بچار ڈیڈ باڈی ہیتھ آمت یوتھ پریس کالونی سرینگرس من، یہ وچھو تھی، یم چھ بچار کوکر ناگ پٹھ آمت۔ مقصد چھ ویڈیو بنانک یتھ فیملی گژھ انسان۔ کیا چھ تہ ناو؟ میو ناو چھ عبدالرشید۔ حض عبدالرشید صاحب، کیا دلیل گئی؟ نا حض بہ اس سرینگر حض یم آئے حض یم چھ بینتر بے بہم حض میو یم آئے حض یم داو نفر حض رات کیوتھ حض اڑ نقاب گنڈت اڑ یتھے کن حض یمو من اڑ پہچان اس اڑ پہچان تو یمو حض سن یہ میون حسا بیم مرت تو یم بینتر تم تھی اڑ موڑ تو کرم تیس ہاسپٹل حسا شیر باغ جنگلات منڈی تھی بی حسا سرینگر تھی۔ پولیسن کرا اس پٹھ کاروائی؟ پولیسن حض کور، تو مگر پور نہ حسا کی اڑ آئے رٹنے اڑ نہ کی اڑ مطلب کس روٹوک اس من کس نو روٹوک اے ات من رٹک حض بلال روٹوک، رشید روٹوک، ایسب روٹوک، اشرف روٹوک، ظفر روٹوک۔ دہن دہن اس ہاسپٹل اہن حض دہن کت چوٹ آمت؟ ات حض امس اس کل پھٹمت، کل اس امس ڈنڈٹا اہن حض ڈنٹا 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 اہن حض وی کیا چھو تھی انصاف انصاف حض انصاف انصاف یم حض سن پگہ یا کس کس مارے سارے حض اس کران کوشش کہ اس گھس انصاف مل بی ہسا یم گھس پھانس مل گنڈن یمو کور یم بروٹ تہ قتل یم ہند لڑکی اخ یم سن بوئس بلال بوئس سہ تہ ثنک مارت تم سن پوچھ تاچھ تہ گئی حض کہین یمو قاتلیو ام بروٹ تہ قتل کورمت یہ دم تریم قتل یمو من بوڑ گنڈ بلال تمس بلال ناو سہ پنچ بنی بہ ریاض احمد خان تی روزان لڑائی گئی رات کی آمت حملہ کرت دمت چوب سارے مکانس تی شیش ثن پھٹرائت دار ثن پھٹرائت بیج نقاب بدت یتھے کن چوب دتمت داو نفر تر مجھ اڑ نفر بند اڑ پولیسن کور نا کاروائی پور پہ کھین پولیسن یہ کس پولیس اسٹیشن لارنو پولیس اسٹیشن لارنو پولیس اسٹیشن تھی کس وی نیچو نیچو چھو تھی اہن کیا چھو تھی منگان انصاف حض انصاف چھو تھی منگان اہن حض انصاف پور ڈیٹیل ون تو یہ کت پہ چھو تھی لارنو چرنی چرنی کوکر ناگ اہن ناظر کرام بہت دہرا تک پریس کالونی پہ ویجول تھی ہاں فیملی اخ آمت یوتھ انصاف منگنے خطر یہد فادر بچہ زم سن بتھ کن چوک وچان یہ فادر ام سز ڈیڈ باڈی یا گاڑی من دہن دہن سکمز ہاسپٹلس مز ٹھمت یہد ون اس آئی کم تین گنڈ تمو ہسا کور حملہ تو امس ڈنڈ ٹاس فائنلی آج ام سز موت سپدم اللہ تعالیٰ کرنس گری کی رحمت یم تہ ویڈیو وچن ول اللہ تعالیٰ کرنس جنت الفردوس عطا یم ویجول چھو تھی وچان مارننگ ٹائمس من پریس کالونی فیملی آمت یور اچھا کیا ہم بھائی کچھ نہیں ہم انصاف اب چاہتے ہیں ہمیں آج یہ قتل ہوا کل دوسرا قتل بھی یہ کر سکتے ہیں اگر ان کو کچھ سزا نہیں سنائے گی ہم یہی چاہتے ہیں کہ ان کو پھانسی ملنی چاہیے بس ہمارا یہی ڈیمانڈ ہے کن کو پھانسی ان گنڈوں کو سر کون آپ
कौन कहते हैं इसमें मुलाबस? इनमें नाम के हमसाए हैं वो? हाँ, हम के हमसाए हैं। उनका नाम एक का बिलाल है, बिलाल है, दूसरा शबीर है, तीसरा मुजफ्फर है, चौथा आसिफ है, पांचवा रशीद है, छठा जाहिद है, आठवा असलम है, नौवा मुख्तार है। इन नौ को अरेस्ट किया हुआ है, दूसरों को हम पहचान नहीं सके। कितने गुंडे आए थे आपके घर में हमला करने? कोई 20-25 गुंडे। पहले क्या जमीन पे कुछ लड़ाई बढ़ाई थी? कुछ नहीं, कुछ नहीं। फिर झगड़ा किस बात? ऐसे ही दिन में तो मैं थोड़ा हुआ था उनके लेडीजों से, तो रात को उन्होंने कोई गुंडे कोई 20-25 लाए दूर से, तो पहले हमारे मकान पे हमला किया, फिर हमें भी पीटा। चलो, आप क्या चाहते हैं? आप हम इंसाफ चाहते हैं भाई। एसएसपी इस्लामाबाद से क्या रिक्वेस्ट? हम एसएसपी इस्लामाबाद अनंतनाग से रिक्वेस्ट करते हैं कि हमें बस इंसाफ चाहिए, हमें कातिलों को सजाए फांसी चाहिए।